السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، وۄمید چھِ تُہۍ ٲسِو بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بخیر و عافیت سان۔ أزیُک ویڈیو کتھ متعلق چھُ، لیکن امہِ برونٛٹھ چھِ اکھ گُزٲرِش اکھ کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب اور اتھ نِش یُس بیل آیکن چھُ یہِ تہِ دبٲیزیو، تاکہِ یُس تہِ بہٕ ویڈیو آسہٕ کھالان تۄہہِ آسِوٕ امِچ نوٹفکیشن یِوان۔ بہرحال، آز چھُ اکھ ویڈیو اکھ وُچھ مےٚ مولانا فیاض احمد رضوی صٲبن۔ یِم چھِ اتھ منٛز بالکل صحیح فرماوان، بالکل حق فرماوان۔ اور مےٚ سمجھ مُنٲسِب کہِ بہٕ ہاوٕ پننٮ۪ن یارن دوستن تہِ یہِ ویڈیو کہِ فیاض احمد رضوی صٲب کیٛاہ چھِ اتھ ویڈیوس منٛز فرماوان، یِم کۄس میسیج چھِ اسہِ تام واتناوُن یژھان۔ تہٕ سوشل میڈیاہس پٮ۪ٹھ وُچھ مےٚ یہِ ویڈیو اور مےٚ سمجھ مُنٲسِب کہِ بہٕ بناو اتھ پٮ۪ٹھ اکھ ریئیکشن ویڈیو اکھ۔ بہٕ ہاو یہِ ویڈیو پننٮ۪ن دوستن تہِ، پننٮ۪ن یارن تہِ، تاکہِ یِم تہِ وُچھن کہِ مولانا فیاض احمد رضوی صٲبو یِمو کیٛاہ چھُ فرمومُت۔ تو چلو، أسۍ وُچھو سٲری اصل پٲٹھۍ ویڈیو۔ کانٛہہ کانٛہہ رفع یدین، أسۍ چھِ ونان، ژےٚ کیٛازِ کوٚرُتھ؟ کانٛہہ چھُ نِوان 1 کِلوٗمیٖٹرس پٔرِتھ آمیٖن، أسۍ چھِ سا ونان، ژےٚ کیٛازِ کوٚرُتھ؟ تَلہٕ حظ مےٚ وَن، ونان چھِ سا؟ کانٛہہ چھُ بدل کانٛہہ چیٖز کران، أسۍ چھِ سا ونان، ژےٚ کیٛازِ کوٚرُتھ؟ اَدٕ یِمن کۄس دگ؟ اگر حنفی آستان گژھن تہٕ ژےٚ کیٛاہ پرابلم؟ حنفی درود حضور پران تہٕ ژےٚ کیٛاہ وقان چھُے گژھان؟ تہٕ دوستو، وُچھ اَسہِ ساروٕے ویڈیو کہِ مولانا فیاض صٲب کیٛاہ چھِ فرماوان۔ نہ چھِ یہِ لڑٲیی، نہ چھُ یہِ جھگڑے، چاہے اہل حدیث بوے ٲسۍتن، چاہے دیوبندۍ بوے ٲسۍتن یا کُنہِ تہِ مسلکُک ٲسۍتن۔ گۄڈٕنیتھ چھُ یہِ، اَسہِ کٔرۍ یِم پانے مسلہٕ۔ اصلی اوس مُسلمان اَکُے۔ بہرحال، مےٚ چھُنہٕ یہِ وَننُے۔ چاہے اہل حدیث بوے ٲسۍتن، دیوبندۍ بوے ٲسۍتن، أسۍ چھِ گژھان آستانن پٮ۪ٹھ۔ أسۍ چھِ منٛگان تَتہِ دُعا۔ اَسہِ چھُ یِوان وَننہٕ، ہے، یہِ چھُنہٕ جٲیِز کینٛہہ۔ یِمن چھِ پتہ کہِ یِم چھِ أمۍ سٕے ولی خۄدایَس منٛگان۔ أسۍ چھِنہٕ أمۍ سٕے ولی خۄدایَس منٛگان، بلکہِ یہِ چھِنہٕ أسۍ وسیٖلہٕ اَنان۔ اَتہِ نَس چھُ دُعا أسۍ پران، کیازِ ولی خۄداے سٕنٛدٮ۪ن بارگاہن منٛز چھِ آسان پروردگار عالمین رحمت تراوان۔ أسۍ تہِ چھِ دپان کہِ أسۍ گژھو اتھ رحمتس وۄمیدوار۔ بہرحال، أسۍ چھِ میٖلاد مناوان تہٕ یِوان چھُ اَسہِ وننہٕ، ہے، کیازِ چھِو مناوان؟ یِم ییٚلہِ سٲنۍ بٲے، اہل حدیث بٲے چھِ کران یا آمیٖن چھِ یِم زورٕ کران، آمیٖن، أسۍ چھِ کران سِرّی، یِم چھِ جہری کران، آمیٖن بالجہر۔ أسۍ چھِ کران آمیٖن بالسر، یعنی سِرّی چھِ أسۍ آمیٖن کران، لٔتۍ لٔتۍ، یِم چھِ کران زورٕ۔ أسۍ ییٚلہِ نہٕ وننہٕ یِمن، ہے، یہِ کتھ منٛز چھُ یا یہِ چھُنہٕ جٲیزٕے، اَسہِ کیازِ چھُ پتہٕ یہِ وننہٕ یِوان؟ یی چھِ فرماوان مولانا فیاض احمد رضوی صٲب۔ یِمو فرموو بالکل بجا، یِمو فرموو بالکل صحیح۔ اگر یہِ ویڈیو تۄہہِ خۄش آسہِ لوٚگمُت اور یہِ کٔرۍزیو شیئر، چینل کٔرۍزیو بیٚیہِ ضروٗر سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔